بَچو، آز پَرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، یَتھ ریٚشہِ وارِ وٮ۪تَس تا رٲچھ۔ ریٚشہٕ وٲر گٔیہِ سٲنۍ کٔشیٖر، وٮ۪تَس تا گٔے وٮ۪تھ دٔریایہِ جہلِم۔ خانقاہ، پربت، دُردان، درشن دٲر، کوہ مالہِ، مٲرۍ منٛز تہٕ امرٮ۪تھ۔ أنٛدۍ أنٛدۍ بال وگٕنۍ تھزٕ کارِ، یَتھ ریٚشہٕ وارِ وٮ۪تَس تا رٲچھ۔ بَنہِ رٔٹۍ رٔٹۍ پَتھ وَن یارِ، یَتھ ریٚشہٕ وارِ وٮ۪تَس تا رٲچھ۔ سۄنہٕ سٕنٛدۍ سنگر، رۄپہٕ کوہ مالہِ، مرگہٕ تہٕ باغ چھِ پوشی پوش۔ کۄلہٕ رادن امرِت نٔٹۍ نارِ، یَتھ ریٚشہٕ وارِ وٮ۪تَس تا رٲچھ۔ دَپان یَتھ ریٚشہٕ وارِ، یَتھ سانہِ کٔشیٖرِ ہسا چھِ بال کوہ ہسا چھِ، أڑۍ چھِ تھٔدۍ، أڑۍ چھِ بۄن۔ سۄنہٕ سٕنٛدۍ سنگر ہسا چھِ، مرگہٕ تہٕ بال ہسا چھِ پوشی پوش۔ کۄلہٕ رادو مٔنٛزۍ ہسا چھُ آب پَکان تہٕ یَتھ ریٚشہٕ وارِ ہسا چھِ وٮ۪تَس تا رٲچھ۔ سۄرگہٕ ہوا پرٛاران انوارِ، تھاوِ نا مےٚ تہِ کانٛہہ سازس گوش۔ سۄرگ چھِ أسۍ وَنان جنتَس، دَپان یہِ ہسا چھُ یہِ ہوا تہِ پرٛاران، سۄرگُک ہوا چھُ پرٛاران پننہِ وارِ۔ تہٕ مےٚ تہِ تھاوِ نا کانٛہہ سازس گوش۔ گوش تھاوُن گوٚو کَن تھاوُن، بوزُن۔ رنٛگہٕ ژَرِ وِگنہِ تہٕ وَنچے ہارِ، یَتھ ریٚشہٕ وارِ وٮ۪تَس تا رٲچھ۔ دَپان رنٛگ برنٛگی ژَرِ ہسا چھِ وِگنہِ۔ وِگنہِ کیٛاہ گوٚو؟ اَکہِ قٕسمٕچ پٔری، ییٚمِس رٕژ شکل تہٕ مٔدٕر آواز چھِ آسان۔ دَپان تِم تہِ ہسا چھِ وَنچے ہارِ۔ وَن گوٚو جنٛگل۔ دَپان رنٛگہٕ ژَرِ وِگنہِ تہٕ جنٛگلٕچ ہارِ تہِ ہسا چھِ یَتھ ریٚشہٕ وارِ رٲچھ۔ ویٚتھِ بٔٹھۍ بٔٹھۍ درٛامٕژ اَچھِ دارِ، لارن تھاوِ نا دَیہِ اَسہِ گوش۔ دَپان اَتھ ویٚتھِ بٔٹھِس بٔٹھِس ہسا چھِ اَچھِ دارِ درٛامژٕ۔ اَچھِ دارِ گٔے لۄکچَن کورٮ۪ن ہُنٛد گِنٛدُن تماشہٕ، گُڈنہِ۔ تِم تہِ ہسا چھِ وَنان، اَسہِ تھاوِ نا کانٛہہ کَن۔ لَلہِ واکھنہٕ سۭتۍ شرُکہِ دُردانَے، ہیٚنٛدۍ تَے مُسلمان ہم آغوش۔ لَلہِ واکھ کیٛاہ گوٚو؟ لَلہٕ دٮ۪دِ ہٕنٛدٮ۪ن کلامَن چھِ أسۍ واکھ وَنان، تہٕ شرُکہِ گٔے شیخ العالمہٕ سٕنٛدۍ کلام۔ دَپان لَلہِ واکھن سۭتۍ ہسا چھِ شیخ العالمہٕ سٕنٛدۍ شرُکہِ کلام، تہٕ ہیٚنٛدۍ تہٕ مُسلمان ہسا چھِ پانہٕ ؤنۍ یِکوَٹَے۔ اَتھٕ واس رٕژرِتھ پٔتمے پیارِ، یَتھ ریٚشہٕ وارِ وٮ۪تَس تا رٲچھ۔ دَپان ہیٚنٛدیو تہٕ مُسلمانو ہسا چھُکھ اَتھٕ واس تھوٚومُت، بٲے بنٛدُت تھوٚومُت پَتھ کالہٕ پٮ۪ٹھ۔ تہٕ یَتھ ریٚشہٕ وارِ ہسا چھِ وٮ۪تَس تا رٲچھ۔ وٮ۪تھٕ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ، راز تَے پادشاہ تھٲوِتھ گوش۔ دَپان یُس ہسا یہِ وٮ۪تھ چھِ، یہِ ہسا چھِ پرٛٮ۪تھ أکِس ٹارِ کھٔژمٕژ۔ ٹارِ کھسُن کیٛاہ گوٚو؟ خۄش کٔرمٕژ، پسنٛد آمٕژ۔ تہٕ یِم ہسا رازٕ چھِ، پادشاہ تہِ، یِم تہِ ہسا چھِ اَتھ کُن کَن تھٲوِتھ۔ للتا دت بیٚیہِ بڈشاہ گارِ، یَتھ ریٚشہٕ وارِ وٮ۪تَس تا رٲچھ۔ دَپان للتا دت، بڈشاہ تہٕ یِم ہسا چھِ یَتھ کَن تھٲوِتھ، یِم تہِ ہسا چھِ یہِ وٮ۪تھ ہسا چھِ، یُس ہسا یہِ ہسا چھِ یَتھ ریٚشہٕ وارِ رٲچھ۔ دَپان یُس ہسا یہِ پوٚر اَسہِ یَتھ ریٚشہٕ وارِ وٮ۪تَس تا رٲچھ، یہِ چھِ لیٚچھمٕژ دیٖنا ناتھ نٲدِم صٲبَن۔ دیٖنا ناتھ نٲدِم زاے شیٖشیار سرینگرٕ 1960 عیٖسوی منٛز۔ تِم ٲسۍ تعلیٖم ہٕنٛدِس محکمَس منٛز وۄستاد ٹیٖچر ٲسۍ تہٕ بیٚیہِ سوشل ایجوکیشن محکمٕکۍ ڈایریکٹر تہِ۔ تِم ٲسۍ کٲشرِس ادبس منٛز ترقی پسند تحریٖکہِ ہٕنٛدیو بٲنی کارو منٛز۔ تِم چھِ اکھ مقبوٗل کٲشِر شٲعر۔ تِمو چھِ سٮ۪ٹھاہ خۄشوٕنۍ بٲتھ لیکھمٕتۍ۔ تِمو لیکھۍ غزل، نظم، سامبر، ڈرامہ تہٕ اوپیرا بیترِ۔ وٮ۪تس تا چھُ تِہُنٛد مشہوٗر اوپیرا۔ اَمِکۍ بٲتھ گٔے سٮ۪ٹھاہ مشہوٗر۔ یَتھ ریٚشہٕ وارِ وٮ۪تس تا رٲچھ چھُ اَمے اوپیراہُک اکھ بٲتھ۔ نٲدِم سٕنٛدٮ۪ن بٲتن ہٕنٛز شبیہ کٲری تہٕ لفظ ژار چھِ شاندار۔ شِہِلۍ کُلۍ چھِ تِہنٛز شٲعری ہٕنٛز سۄمبرن۔ نٲدِم سٕنٛز شٲعری منٛز چھُ مِلژارُک تہٕ اکھ أکِس پِلزنُک سبق۔ تِمو چھِ وِزِ وِزِ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی بٲومٕژ۔ دیٖنا ناتھ نٲدِم گٔے 1988 عیٖسوی منٛز سۄرگواس، گٔے ییٚمہِ عالمہٕ گٔے، وفات سپدے تِمن۔ تہٕ بچو، انشاءاللہ پگاہ کرو أسۍ ییٚمہِ سبقٕکۍ سوال جواب۔